رخ دن ہے یا مہر سما، یہ بھی نہیں، وہ بھی نہیں، یہ بھی نہیں، وہ بھی نہیں۔ سبحان اللہ۔ ہو سکتا بزرگن آسہِ نہٕ سمجھ یِوان کینٛہہ، مگر اتھ کر وضاحت۔ اعلیٰ حضرت تعریف کران نبی سٕنٛدِس رویس۔ صلی اللہ علیہ وسلم۔ دپان، مےٚ دوٚپ، یُس زن شمس دۄہل چھےٚ نا، وٕنکیٚس چھےٚ نا شمس دۄہل۔ مےٚ دوٚپ، یُتھُے اوسا چمکان نبی کائنات سُنٛد رویہِ، کِنہٕ آسمان کہِ زوٗنہِ ہِنٛدۍ پٲٹھۍ اوس چمکان نبی سُنٛد رویہِ؟ مگر ایمانن دِژٕم کرٛٮ۪کھ، دوٚپُن، نہ اوس یُتھ تہٕ نہ اوس ہُتھ، امہِ کھۄتہٕ زیادٕ اوس چمکان رویہِ محمد عربی۔ سبحان اللہ، سبحان اللہ۔ تیٚلہِ ؤنِو سا سٲری، رخ دن ہے یا مہر سما، یہ بھی نہیں، وہ بھی نہیں۔ دپان، شب زلف یا مشک خطا، یہ بھی نہیں، وہ بھی نہیں۔ دوٚیمِس مصرعس منٛز کران نبی پاک سٕنٛدٮ۪ن مویہِ نازنیٖنن تعریٖف۔ دپان، ییٚلہِ مےٚ نٮ۪صٕب راتھ کُن نظر ترٛٲو، مےٚ دوٚپ، ییٖتیٛاہ أسۍ چھِ یا نبی کائنات سٕنٛدۍ مویہِ مقدس۔ اور مویہِ مقدسن یۄس مُشُک ٲس یِوان، مےٚ دوٚپ، خطا چھُ اکھ شہر، تتھ منٛز اوس اکھ عطر یِوان کٕننہٕ، سۄ ٲس ساروی کھۄتہٕ زیادٕ خوشبوٗدار آسان۔ مےٚ دوٚپ، اکھ ٲس ییٖژاہ راتھ چھِ آسان تاریٖک، ییٖتیٛاہ سیاہ ٲسۍ مویہِ نازنیٖنہِ محمدی عربی۔ اور یۄس یِمن مُشُک ٲس یِوان، یِمن موین، سۄ ٲس امہِ خطہٕچ مُشکہٕ کھۄتہٕ زیادٕ یِوان۔ مگر ایمانن دِژٕم گوٲہی، دوٚپُن، نہ ٲس تیٖتیٛاہ سیاہ ییٖژاہ راتھ چھِ، نہ ٲس تِمن سۄ خوشبوٗ یۄس خطہٕچ مُشکہِ منٛز چھِ یِوان، بلکہِ امہِ کھۄتہٕ تہِ ٲسۍ سیاہ مویہِ نازنیٖنہِ محمد عربی۔ شب زلف یا مشک خطا، یہ بھی نہیں، وہ بھی نہیں۔ وۄنۍ وٕچھِو کیٛاہ وَنان اعلیٰ حضرت۔ أسۍ چھِنا اَوَے أمۍ سٕنٛز شیدٲیی۔ سبحان اللہ۔ کمہِ آیہِ، کمہِ آیہِ للنو أمۍ حضرت رسول کائنات۔ صلی اللہ علیہ۔ دپان، خورشید تھا کس زور پر، کیا بڑھ کے چمکا تھا قمر۔ اعلیٰ حضرت دپان، آفتاب اوس پنٕنۍ روشنی ہاوان۔ آفتاب اوس پنٕنۍ، یہِ اوس دپان، مےٚ ہیوٗ جمالہ چھُنہٕ شاید بیٚیہِ کٲنٛسہِ میلیومُت کینٛہہ۔ فرمان، ییٚلہِ أسۍ شامنس ٲسۍ نظر دِوان، زوٗن تہِ ٲس پنٕنۍ روشنی ہاوان۔ یہِ اوس دپان، شاید چھُنہٕ مےٚ ہیوٗ چمکوُن کٕہٕنۍ۔ اعلیٰ حضرت بیان کران، خورشید تھا کس زور پر، کیا بڑھ کے چمکا تھا قمر۔ دپان، بے پردہ جب وہ رخ ہوا۔ سٲری ؤنِو سبحان اللہ۔ سبحان اللہ۔ دپان، آفتاب تہِ اوس دپان، ظٲہِر چھُنہٕ مےٚ ہیوٗ نوٗر کٲنٛسہِ، زوٗن تہِ۔ مگر ییٚلہِ رُخِ نازنیٖنہِ محمد عربی پٮ۪ٹھ پردٕ آو تھوٚد تُلنہٕ، دپان، آفتاب تہِ منٛدچھو در روشنی محمدی۔ عربی صلی اللہ علیہ۔ بے پردہ جب وہ رخ ہوا، یہ بھی نہیں، وہ بھی نہیں۔ ییٚلہِ رویہِ نازنیٖن پٮ۪ٹھ آو پردٕ تھوٚد تُلنہٕ، آفتابٕچ روشنی تہِ ٲس نہٕ اتھ برونٛٹھ کنہِ کِہیٖنۍ، زوٗنہِ ہٕنٛز روشنی تہِ ٲس نہٕ اتھ برونٛٹھ کنہِ کِہیٖنۍ۔ یہِ فرمووُکھ حضرت ٹٲٹھِس نبی سٕنٛدِس صحابیس حضرت جابر بن عبداللہ۔ دوٚپُس، اسہِ ون تہٕ نبی سُنٛد رویہِ کیُتھ اوس؟ نبی سُنٛد رویہِ؟ دوٚپنکھ، یوٗتاہ بوٗزِو، کأن الشمس تجری فی وجہہ، زن اوس نبی سٕنٛدِس رویس منٛز آفتاب گتھ کران۔ سبحان اللہ۔ زن اوس آفتاب گتھ کران در رویہِ محمدی۔ عربی صلی اللہ علیہ وسلم۔ تہٕ بہرحال، یہِ چھُ اعلیٰ حضرتن، ییٚلہِ یِہِنٛدۍ کلام وٕچھو أسۍ، تِم چھِ آسان ممتاز۔ ییٚلہِ یِہُنٛد فتویٰ وٕچھو، سُہ چھُ ممتاز۔ ییٚلہِ کانٛہہ تحقیٖق وٕچھو، سۄ چھِ ممتاز۔ بہرحال، یہِ چھِ اکھ علمی شخصیت اکھ، اوے چھِ أسۍ یِہِنٛدۍ دیوان۔ نعرۂ تکبیر، نعرۂ رسالت، عشق و محبت، عشق و محبت۔